علاقن منٛز چھُ اوسمُت زنان ژھانڈن وٲلِس 100 رۄپیہِ تہٕ بیٚیہِ اکھ کھر۔ پتھ کالہِ چھِ سانٮ۪ن مُختٔلِف رِشتن سۭتۍ مُختٔلِف القاب ٲسمٕتۍ یِوان مِلناونہٕ۔ مثال پٲٹھۍ، گامسٕے منٛز زام آسٕنۍ یا گامسٕے منٛز سوٚنہِ آسُن، تہٕ اتھ رِشتس منٛز چھُ اوسمُت گرِ پٮ۪ٹھ کہِ زامتُر رِشتہٕ تہِ شٲمِل۔ چوٗنٛکہِ ییٚمہِ ویٖڈیوُک موضوع چھُ گرِ پٮ۪ٹھ کہِ زامتٕرِس مُتعلِق، اسی لیے اوس اتھ رِشتس سۭتۍ منسوٗب یِمن القابن ہُنٛد ذِکر کرُن ضروٗری، مگر مُنٲسِب نہ حض اوس نہٕ کینٛہہ، تِکیازِ سٲنۍ آداب چھِنہٕ تَمیُک اجازت دِوان کینٛہہ، تہٕ بیٚیہِ تہِ چھُ اَسہِ صرف مقصد آسان تۄہہِ تانٮ۪تھ زان واتناونُک۔ چلو کرو تیٚلہِ شروٗع تہٕ واتناوو تۄہہِ تانٮ۪تھ گرٕ زامتٕرِس مُتعلِق سۄ زان، یۄس شاید تُہۍ آز گۄڈٕنِکۍ پھِرِ بوٗزِو۔ کرو تیٚلہِ شروٗع۔ السلام علیکم۔ وۄمید چھُس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ کٔشیٖرِ منٛز چھُ گرٕ زامتٕرِ رِشتُک زیادٕ تر چلن بٮ۪گارِ سۭتۍ شروٗع گوٚمُت۔ کِتابن اندر چھُ آمُت لیکھنہٕ زِ برٛونٛہہ کالہِ چھِ کورٮ۪ن ٲسمٕتۍ پننِسٕے رِشتس منٛز خانٛدر کران، تہٕ خانٛدرٕچ وٲنٛس چھِ ٲسمٕژ کورٮ۪ن باپتھ 7 ؤری۔ تہٕ ییٚمہِ ساتہٕ یہِ کوٗر چھِ ٲسمٕژ 30 ؤرِش بنان، أمۍ سٕنٛدِس مٲلِس ماجہِ چھِ ٲسمٕژ یہِ پریشٲنی گنان زِ وۄنۍ ژھانٛڈٕ ہا بہٕ پننہِ کورِ رِشتہٕ ہنا۔ تہٕ اگر نہٕ أمِس مٲلِس ماجہِ پننِس رِشتس منٛز کانٛہہ لڑکہٕ ہنا اوس میلان، تہٕ یہِ اوس تیٚلہِ خانٛدرٕچہِ لالچہِ کٲنٛسہِ لڑکس گرٕ انان خان داماد بنٲوِتھ۔ تہٕ أمِس خان دامادس چھُ اوسمُت 7 ؤرین آسان اتھ گرس منٛز کھرٕ سٕنٛدِ پٲٹھۍ جکھُن۔ لیکھنہٕ چھُ آمُت زِ گرٕ داماد اننُک یُس زن یہِ رٮ۪واج اوس، یہِ اوس سِکھ دورس منٛز تیس پٮ۪ٹھ ووتمُت، تِکیازِ سِکھ دورسٕے منٛز چھِ ٲسمٕژ ییٚتہِ بٮ۪گٲرۍ تہِ تیس پٮ۪ٹھ۔ تہٕ تتھ زمانس منٛز چھِ آسن وٲلۍ گوٚبرٕ مٲلۍ ٲسمٕتۍ کٲنٛسہِ ہُنٛد غریٖب نیٚچوا بہانہٕ باپتھ گرٕ انان گرٕ داماد بنٲوِتھ۔ تہٕ سُے گرٕ داماد چھُ اوسمُت یِوان أتھۍ بٮ۪گارِ پٮ۪ٹھ سوزنہٕ گِلگِت کٮ۪ن علاقن منٛز۔ اتھ گِلگِتس منٛز کیازِ ٲسۍ بٮ۪گارِ سوزان، اتھ مُتعلق ہیٚکِو تُہۍ کمنٹسن منٛز لیکھِتھ۔ باقٕے دِمو أسۍ زان تۄہہِ بٮ۪گارِ ہٕنٛدِس ویٖڈیوس منٛز۔ خٲر، یہِ گرٕ داماد امہِ بٮ۪گارِ پٮ۪ٹھ واپس یی ہے یا مرِ ہے یا، کٲنٛسہِ ٲس نہٕ فرقٕے پٮ۪وان، تِکیازِ یہِ اوس نہٕ آسان یِمن گریُک پوٚتُر کینٛہہ تہِ۔ اما پوٚز، یہِ گرٕ داماد اننہٕ وِزِ چھُ اوسمُت تحریٖر یِوان لیکھنہٕ کورِ مٲلِس تہٕ بیٚیہِ أمِس گرٕ دامادس درمیان۔ مگر یُس یہِ تحریٖر چھُ اوسمُت یِوان لیکھنہٕ، یہِ ہیٚکہِ ہے یِمو دۄیو منٛز کانٛہہ تہِ پارٹی کُنہِ تہِ وِزِ پھٕٹرٲوِتھ۔ مگر یِم تحریٖر ٲسۍ نہٕ پھٕٹراونہٕ یِوان کینٛہہ تہِ، تِکیازِ عام طور پر ٲسۍ گرٕ داماد زیادٕ پہمتھ غریٖب تہٕ غُرباہن ہٕنٛدۍ پۄتر آسان۔ لارنس چھُ پننہِ کِتابہِ دی ویلی آف کشمیرس اندر لیکھان زِ گُریز تہٕ تُلیل کٮ۪ن علاقن منٛز چھُ اوسمُت زنان ژھانڈن وٲلِس 100 رۄپیہِ تہٕ بیٚیہِ اکھ کھر کورِ مٲلِس کُن پٮ۪وان دیُن۔ تہٕ یُس شخص نہٕ یہِ ہیٚکہِ ہے برداشت کٔرِتھ کینٛہہ، تٔمِس اوس پٮ۪وان کورِ مٲلۍ سُنٛد گژھُن تہٕ 12 ؤرین تتہِ ٹٔہٕلۍ کرٕنۍ، ییٚمہِ پتہٕ أمِس خاندارِنۍ ٲس یِوان حوالہٕ کرنہٕ۔ غرض، أمِس خان دامادس چھِ ٲسمٕژ سخ بے قدری یِوان کرنہٕ، زن تہِ یہِ بِچور کُنہِ کنہِ چھُ اوسمُت آسان پھُٹمُت۔ تہٕ گُمان چھُ یی زِ أمۍ سٕنٛدۍ یِمے ستم وٕچھِتھ آسہٕ ہن أمِس مُتعلق مُختٔلِف القاب آمٕتۍ اتھ رِشتس سۭتۍ مِلوَن، یِم زن وۄنۍ وق گُزرنس سۭتۍ سۭتۍ ختم چھِ گٔمٕتۍ، یۄس زن اکھ اصل کتھ چھےٚ۔ نیران نیران ونو یِہے کتھ زِ گرٕ داماد ٲسۍ پیغمبر حضرت موسیٰ علیہ السلام حضرت شعیب علیہ السلامن نِش 8 ؤرین۔ گرٕ داماد بنُن نہ حض چھُنہٕ سہل کینٛہہ۔ یہِ چھُ صبرُک سُہ پیالہٕ یُس زن پرٛٮ۪تھ کانٛہہ چٮ۪تھ چھُنہٕ ہٮ۪کان۔ یہِ چھےٚ سۄ ذمہٕ دٲری یُس أکِس کورِ مٲلِس کۄٹھٮ۪ن ہُنٛد ہوش تہٕ أچھن ہُنٛد گاش چھُ دِوان۔ تہٕ گرٕ داماد بنن وول شخص چھُ پننہِ محنتُک، پننہِ نیک نیتی ہُنٛد اجر ضروٗر پرٛاوان۔ اسہِ چھےٚ وۄمید زِ تۄہہِ آسہِ گرٕ پٮ۪ٹھ کِس زامتٕرِس مُتعلق سٲنۍ یہِ زان پسنٛد آمٕژ۔ اگر تُہۍ یژھان چھِو زانُن ترٛٲیوُن 29 سۭتۍ اتھ پتہٕ کۄس دٔلیٖل چھےٚ، تیٚلہِ حض چھُ ییٚکیٛاہ یہِ ویٖڈیو، اتھ پٮ۪ٹھ کٔرۍزیو کِلِک۔ تہٕ اگر تُہۍ یژھان چھِو یہِ زانُن زِ نہ 3 سۭتۍ تہٕ نہ 13 سۭتۍ امیُک پس منظر کیٛاہ چھُ، تیٚلہِ چھُ تمیُک یہِ ویٖڈیو۔ وٕچھزیو ضروٗر تہٕ حسبِ معموٗل یِم ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اسہِ مدد، یِمن پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ تہٕ سۭتی کٔرۍزیو سٲنۍ یوٗٹیوب چینل مِسٹر کٲشُر تہِ سبسکرایب۔ آز گوٚو یُتُے، بِہِو خۄدایس حوالہٕ۔